ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درجہ ٲٹھِم، مضموٗن کٲشُر، موضوع فیس معاف کرنہٕ خٲطرٕ درخواست۔ ٹاٹھیو جگرو، آز چھُ سون موضوع یا آز پرو أسۍ، یعنی أزیُک سون سبق چھُ فیس معاف کرنہٕ خٲطرٕ درخواست۔ ٹاٹھیو جگرو، گۄڈٕنیتھ وَنہٕ بہٕ تۄہہِ اکھ کتھ اکھ، یُس زن تُہۍ اکثر بیشتر کران چھِو، زِ کاپی چھِ آسان ٹاٹھیو جگرو دٔچھنہِ سایڈٕ تہِ زٕ روٗل دِتھ، وۄزُل روٗل، کھوورِ سایڈٕ تہِ آسان زٕ روٗل، یُس زن مےٚ بورڈس پٮ۪ٹھ تۄہہِ ہووو، یعنی زٕ روٗل تھٲے مےٚ دِتھ۔ اتھ چھُ حٲشی تہِ ونان۔ ٹاٹھیو جگرو، یِتھ پٲٹھۍ تُہۍ چاہے مضموٗن آسہِ، چاہے درخواست آسہِ، چاہے تۄہہِ صفہٕ لیکھُن آسہِ، مگر کُس؟ ییٚلہِ تُہۍ اردو ٲسِو لیکھان یا کشمیٖری ٲسِو لیکھان، دٔچھنہِ سایڈٕ یِم زٕ روٗل دِتھ چھِ، اَمہِ روٗلہٕ اَپور گژھِ نہٕ شروٗع کَرُن کِہیٖنۍ تہِ۔ یِمو روٗلو دۄیو یورٕ کَنۍ گژھِ شروٗع کَرُن۔ یِتھَے پٲٹھۍ چھُ کھوورِ اَندٕ آسان۔ کھوورِ اَندٕ چھِ روٗل زٕ آسان اَتھ کاپی دِتھ، یَتھ کاپی کیٛاہ روٗل دِتھ، یعنی اگر تۄہہِ کٲشُر یا اردو آسہِ لیکھُن، دٔچھنہِ اَندٕ یِم روٗل زٕ چھِ، اَمہِ جایہِ پٮ۪ٹھ چھُ کَرُن شروٗع، نیٚمہِ اَندٕ ہیٚکِو تُہۍ یِمو روٗلو یَپٲرۍ تٔرِتھ۔ مگر یِتھ پٲٹھۍ انگریزی آسہِ لیکھُن، تِتھ پٲٹھۍ چھُ اَسہِ کھوورِ اَندٕ یِمو روٗلو دۄیو اَپور کَرُن شروٗع، ہُپٲرۍ ہٮ۪کو أسۍ لیکھِتھ۔ گوٚو، اَسہِ پَزِ نہٕ یِتھ پٲٹھۍ دٔچھنہِ اَندٕ أسۍ لیکھان آسو، دٔچھنہِ اَندٕ پَزِ اَسہِ یہِ خیال تھاوُن، یِمو روٗلو دۄیو یورٕ کَنۍ کَرُن شروٗع، کھوورِ اَندٕ ہٮ۪کو أسۍ برابر کٔرِتھ، مگر اردو تہٕ کٲشرِ یِژن۔ یِتھ پٲٹھۍ انگریزی آسہِ لیکھُن، کھوورِ اَندٕ یِم زٕ روٗل آسان چھِ اَتھ، حٲشی یَتھ بہٕ وَنان چھُس، اَمے روٗلو دۄیو اَپارِ کَنۍ کَرُن شروٗع، دٔچھنہِ اَندٕ ہٮ۪کو أسۍ ہُپور تٔرِتھ۔ تہٕ أزیُک سون موضوع چھُ فیس معاف کرنہٕ خٲطرٕ درخواست۔ یعنی پننِس ہیڈ ماسٹر صٲبس، اگر تۄہہِ ہیڈ ماسٹر صٲب آسہِ، ہاے سکوٗلس تام چھُ آسان ہیڈ ماسٹر، پتہٕ چھُ آسان ہایر سیکنڈری منٛز پرنسپل۔ اگر تتھ لیکھُن آسہِ فیس معاف کرنہٕ خٲطرٕ درخواست، تتھ لیکھِو تُہۍ پرنسپل صٲب۔ یِتھ پٲٹھۍ تُہۍ چھِو وٕنکیٚنس پران یا یہِ مِڈل سکوٗلس منٛز، مِڈل سکوٗلس منٛز چھُ آسان اَسہِ ہیڈ ٹیٖچر، أمِس چھِ أسۍ وَنان ہیڈ ماسٹر صٲب۔ گوٚو تَتٮ۪تھ لیکھِو تُہۍ ہیڈ ماسٹر صٲب۔ گوٚو اَسہِ کوٚر تیٚلہِ بخدمتِ جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل نگری ملپورہ۔ گوٚو پننہِ سکوٗلُک یعنی اَتھ منٛز حوالہٕ دیُن، مگر کَس چھُو تُہۍ ایڈریس کران، کَس سٕنٛدِس ناوَس چھُو تُہۍ یعنی ہیڈ ماسٹر صٲب لیکھان، جنابِ عٲلی۔ پتہٕ گُزٲرِش حض چھم یہِ زِ بہٕ چھُس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ پران۔ گُزٲرِش حض چھم زِ بہٕ چھُس، اگر کوٚٹ آسہِ سُہ لیکھِ بہٕ چھُس، اگر کوٗر آسہِ سُہ ترٛاوِ ییٚمہِ پیش بدلہٕ زبر تیٚلہِ، سُہ لیکھِ بہٕ چھَس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ پران۔ پرنُک چھُم سٮ۪ٹھاہ شوق، مگر بدقٕسمتی کِنۍ چھُ میون مول موج واریاہ غریٖب۔ تِم چھِنہٕ پوٗرٕ پٲٹھۍ میانہِ تعلیٖمہِ ہُنٛد خرچہٕ برداشت ہٮ۪کان کٔرِتھ۔ یعنی گُزٲرِش حض چھم تُہنٛدِس خدمتس منٛز، ہاں، زِ بہٕ چھُس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ پران، پرنُک حض چھُم سخت شوق، واریاہ شوق چھُم، مگر بدقٕسمتی چھِ میون مول موج حض چھِ سٮ۪ٹھاہ غریٖب، تِم چھِنہٕ پوٗرٕ پٲٹھۍ میانہِ تعلیٖمہِ ہٕنٛدۍ خرچہٕ برداشت ہٮ۪کان کٔرِتھ۔ سمجھ چھا یِوان اوٚتانٮ۪تھ؟ یعنی اَسہِ چھُ لیکھُن پننِس ہیڈ ماسٹر صٲبس زِ میون مول موج، تٔمۍ سٕنٛز حالات کیٛاہ چھِ، تِم چھِ غریٖب۔ ہاں، ییٚلہِ تِم غریٖب چھِ، تیٚلہِ چھِنہٕ تِم ہٮ۪کان، تیٚلہِ ہیٚکِو تُہۍ فیس معاف کرنہٕ خٲطرٕ۔ تہٕ أمیٖر ما لیکھِ؟ گوٚو، یعنی یِتھ پٲٹھۍ امتحان آسہِ، تِتھ پٲٹھۍ تٔمِس تہِ لیکھُن، برداشت ہٮ۪کان کٔرِتھ۔ وۄنۍ چھُس تُہنٛدِس خدمتس منٛز یہِ گُزٲرِش کران زِ میون سکوٗل فیس کٔرۍتو معاف۔ وۄنۍ چھُس، اگر وۄنۍ کورِ آسن، تیٚلہِ کیٛاہ، کوٗر کیٛاہ لیکھِ؟ وۄنۍ چھَس۔ سُہ کیٛاہ لیکھِ تَتھ؟ چھُس بجایہِ کیٛاہ چھُ؟ چھُس بجایہِ کیٛاہ لیکھِ سُہ؟ چھَس۔ یعنی سُہ ترٛایہِ چھُ پیش لیکھُن چھُ کینٛہہ، سُہ لیکھِ چھُ زبر سیٖن چھَس۔ وۄنۍ چھَس تُہنٛدِس خدمتس یہِ گُزٲرِش کران زِ میون سکوٗل فیس کٔرۍتو معاف۔ بہٕ حض چھُس کران تُہنٛدِس یعنی خدمتس منٛز یہِ عرض زِ میون سکوٗل فیس کٔرۍتو معاف، تاکہِ بہٕ تہِ ہٮ۪کہٕ ہا پنٕنۍ تعلیٖم جٲری تھٲوِتھ، تاکہِ بہٕ تہِ ہٮ۪کہٕ ہا پنٕنۍ تعلیٖم جٲری تھٲوِتھ۔ پتہٕ چھُ لیکھُن اَمی جنابِ عٲلی سیوٚد بۄن کَنہِ، یہِ آسہِ تُہٕنٛز بٔڑ نوٲزِش، یعنی ہیڈ ماسٹر صٲبَس لیکھُن، یہِ حض آسہِ تُہٕنٛز سٮ۪ٹھاہ نوٲزِش، یہِ حض آسہِ تُہٕنٛز سٮ۪ٹھاہ سانہِ خٲطرٕ، یعنی رٕژر۔ اشفاق احمد میٖر، تۄہہِ چھُ یہِ چھُ پَتہٕ پَنُن مرضی۔ یَس لٔڑکَس لیکھُن آسہِ، سُہ لیکھِ پَنُن ناو۔ مےٚ لیوٗکھ یَتَتھ اشفاق احمد میٖر، تِکیٛازِ تۄہہِ منٛز چھُ اَکھ پَران اشفاق احمد میٖر، بیٛاکھ ہیٚکہِ لیکھِتھ عُبید احمد ڈار، ہاں، یِتھَے پٲٹھۍ کوٗر ہیٚکہِ پَنُن ناو لیکھِتھ۔ یُس لٔڑکہٕ، یعنی یَس لٔڑکَس یہِ لیکھُن آسہِ، سُہ ہیٚکہِ تِتھ پٲٹھۍ پَنُن ناو لیکھِتھ۔ جماعتہِ لیکھِ ٲٹھِم، یِتھَے پٲٹھۍ لیکھِ رول نمبر، مےٚ لیوٗکھ یَتَتھ رول نمبر 1، ہاں، بیٚکِس آسہِ 2، بیٚکِس آسہِ 3، بیٚکِس آسہِ 4۔ یِتھَے پٲٹھۍ تٲریٖخ، یہِ چھُ تٲریٖخ لیکھُن اَمہِ دۄہُک، یعنی ییٚمہِ دۄہ تۄہہِ یہِ درخواست لیکھُن آسہِ۔ ہاں، یہِ گژھِ نہٕ لیکھُن کینٛہہ، ماسٹرن چھُ لیوٗکھمُت آز 1 تٲریٖخ، تُہۍ چھِو پَتہٕ یِہوٚے تٲریٖخ بَرُن۔ نہ، ییٚمہِ دۄہُک یہِ درخواست آسہِ، ییٚمہِ دۄہ یہِ درخواست لیکھُن آسہِ، اَمہِ دۄہ چھُ ٹاٹھیو جِگرو اَمیُک تٲریٖخ لیکھُن۔ گوٚو بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل نگری ملپورہ، جناب عٲلی، گُزٲرِش حظ چھم یہِ زِ بہٕ چھُس یَتھ سکوٗلَس منٛز ٲٹھمہِ جمٲژ پَران، پَرنُک چھُم سٮ۪ٹھاہ شوق، مگر بدقٕسمتی کِنۍ چھُ میون مول موج واریاہ غریٖب، تِم چھِنہٕ پوٗرٕ پٲٹھۍ میانہِ تعلیٖم ہٕنٛدۍ خرچہٕ برداشت ہٮ۪کان کٔرِتھ۔ وۄنۍ چھَس تُہٕنٛدِس خدمتَس یہِ گُزٲرِش کران زِ میون سکوٗل فیٖس کٔرۍتو معاف، تاکہِ بہٕ تہِ ہٮ۪کہٕ ہا پَنٕنۍ تعلیٖم جٲری تھٲوِتھ۔ ٹاٹھیو جِگرو، وۄمید چھم تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ درخواست سمجھ آمُت۔ یہِ چھُ فیٖس معاف کرنَس پٮ۪ٹھ۔ اگر وۄنۍ تۄہہِ آسیو اَمہِ علاوٕ جُرمانہٕ معاف کرنَس پٮ۪ٹھ، جُرمانہٕ معاف کرنَس پٮ۪ٹھ، تَمہِ جایہِ چھُ لیکھُن فیٖس معاف بجایہِ جُرمانہٕ معاف کرُن۔ یعنی تِتھ پٲٹھۍ ہیٚکِو تُہۍ لیکھِتھ جُرمانہٕ معاف کرُن۔ تہٕ وۄمید چھم تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ درخواست سمجھ آمُت، تہٕ سۭتۍ سۭتۍ ٲسۍزیو یہِ لیکھنٕچ کوٗشِش کران تہٕ بیٚیہِ ٲسۍزیو یہِ یاد کرنٕچ کوٗشِش کران۔